حضرت ابو طالب ہسا اوس کافر، نعوذ باللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثر و بیشتر آسہِ تۄہہِ تہِ وٕچھمُت کہِ کینٛہہ مولانا چھِ یِوان ممبرس کھسان، امہِ پتن لاگان ونُن کہِ حضرت ابو طالب ہسا اوس کافر۔ اسہِ چھُنہٕ جواب دیُن کِہیٖنۍ تہِ نہٕ۔ خٲلی کرو اکھ روایت یۄس زن سُنی معتبر کتاب صحیح بخاریس منٛز موجود چھِ کہِ پیغمبر گرامی صلی اللہ علیہ وآلہ وسلم فرماوان کہِ پرٛٮ۪تھ کانٛہہ بچہِ چھِ فطرتس پٮ۪ٹھ، یعنی اسلامس پٮ۪ٹھ پٲدٕ گژھان۔ پتن یِم أمِس پنٕنۍ والدین چھِ، یِم أمِس پنٕنۍ رچھن وٲلۍ چھِ، تِم کِتھ کٔنٮ۪تھ کران أمِس تربیت، یہِ چھُ تٔتھۍ پٮ۪ٹھ پکان۔ مثلاً یہوٗدۍ کرنس، یہوٗدۍ بنہِ، مثلاً عیٖسٲے کرنس، عیٖسٲے بنہِ، مثلاً ہیٚنٛدۍ کرنس، ہیوٚنٛد بنہِ۔ وۄنۍ چھِ ییٚتنَس کتھ، ابو طالب یِمن فرزندن تربیت کران چھِ، تِمو منٛز چھُ اکھ نبی بنان، اکھ چھِ علی بنان، اکھ چھِ طالب بنان، اکھ چھِ جعفر طیار بنان، اکھ چھِ عقیل بنان۔ تہٕ أزِکۍ یِم کم ظرف مولوی چھِ ونان، سُہ اوس کافر۔